تاب تابان زونس انوارِ محمد۔ الحمد لله وكفى وسلام على عباده الذين اصطفى، أما بعد. قال الله تعالى في الكلام المجيد: أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إن جهنم كانت مرصادا للطاغين مآبا لابثين فيها أحقابا. وقال الله تعالى: وإذ ابتلى إبراهيم ربه بكلمات فأتمهن. وقال النبي صلى الله عليه وسلم في دعائه: اللهم إنا نعوذ بك من عذاب جهنم، ونعوذ بك من عذاب القبر، ونعوذ بك من فتنة المسيح الدجال، ونعوذ بك من المأثم والمغرم. صدق الله العظيم وصدق رسوله النبي الكريم، ونحن على ذلك من الشاهدين والشاكرين، والحمد لله رب العالمين. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. ربنا زدنا علما نافعا. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. محترم المقام، معزز و مکرم سامعین کرام، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آز چھُ 12 ذی الحجہ سن 1432 ہجری، بابرکت ایام، فضیلت وٲلۍ ایام، قربٲنی ہٕنٛدۍ ایام، حجٕکۍ ایام۔ اللہ کٔرِن یِمن ایامن ہٕنٛدٮ۪ن برکاتن امیدوار۔ اللہ کٔرِن سٲنۍ گُناہ مغفور۔ سانٮ۪ن گُناہن کٔرِن معاف۔ شُکُر تٔمِس رۄبِ کائنات سُنٛد، ییٚمہِ رۄبِ کائناتن اَسہِ عظیم الشان یِم ایام نصیٖبس منٛز کٔرۍ، پتہٕ یِمن توفیٖق دیُتُن عبادت کرنُک، پتہٕ خوش نصیٖبی تِمن لُکن ہٕنٛز یِہٕنٛز عبادت قبوٗل گٔے۔ اللہ کٔرِن سٲنۍ عبادت تہِ قبوٗل۔ یِمو حج کوٚر، تِہُنٛد حج کٔرِن قبوٗل۔ یِم نیک دُعا تِمو مٔنٛگۍ یا منٛگان آسن، اللہ تھٲیِن تِمن نیک دُعاہن منٛز اَسہِ تہِ شٲمِل۔ سون تہِ تھٲیِن حصہٕ۔ ییٚتہِ گٔے حالات دۄیو ترٛیٚیو ؤریو پٮ۪ٹھ حج عظیم الشان عمل تھوڑا گٔے مُتٲثِر۔ باقیو جایو پٮ۪ٹھ حجٕچ عمل گٔے تَتہِ، البتہ باقیو ممالکو پٮ۪ٹھ ہیٚکۍ نہٕ تور حٲضری دِتھ۔ حالات، اللہ کٔرِن یِم حالات خٲرس منٛز تبدیٖل، بہتری منٛز تبدیٖل۔ عٲیِد کٔرِن پوٗرٕ اُمتس حجِ بیت اللہ نصیٖب۔ وۄنۍ آز تہِ چھُ قربٲنی ہُنٛد دۄہ۔ وۄنۍ شام بانگہِ برونٛٹھ برونٛٹھ، یعنی غروٗبِ آفتابس برونٛٹھ برونٛٹھ، اگر وُنہِ تہِ یہِ عمل کٲنٛسہِ کرنَے آسہِ، تٔمِس پزِ یہِ عمل کرُن۔ سٮ۪ٹھاہ تھٔز عمل، بٔڑ عمل، ٹٲٹھ عمل، محبوب عمل رۄب سٕنٛدِس بارگاہس منٛز۔ یِمو یہِ عمل، قربٲنی ہٕنٛز عمل انجام دِژ، اللہ کٔرِن تِم شرفِ قبوٗلیت۔ شرفِ قبولیت۔ تُہۍ وٕچھِو أمۍ سُنٛد کھُر، أمۍ سُنٛد گوبر، أمۍ سٕنٛدۍ تِم چیٖز پڑے، أمۍ سٕنٛدۍ ہٮ۪نٛگ، أچھ تِم زٕ ترٛٲوِتھ، دٲرِتھ ژھٕنان تِم چیٖز، مگر قیامت کُن یِن تِم چیٖز اَننہٕ، تِم چیٖز یِن اَننہٕ۔ پتہٕ دِیہِ اللہ تعالیٰ تِمن بدلہٕ معاوضہٕ، اجر دِیہِ۔ یہِ گوٚو یِمن چیٖزن بدلہٕ، یُس سُہ قربٲنی حقیٖقی پتہٕ کرنہٕ یِیہِ، یتھ منٛز اللہ تعالیٰ سُنٛد خوف آسہِ، اللہ تعالیٰ سٕنٛز رضا مقصوٗد آسہِ، تٔمۍ سٕنٛدِ خٲطرٕ کۭژاہ چھِ تھٔز عمل تہٕ بٔڑ عمل۔ اللہ دِیِن بار بار کرنُک توفیٖق، بار بار دِیِن کرنُک توفیٖق۔ تہٕ ابراہیم علیہ الصلوۃ والسلامس آیہِ امتحان، پنُن لختِ جگر کرُن چھُ قربان، پنُن لختِ جگر کرُن قربان۔ کانٛہہ تاویل کٔرٕکھ نہٕ، خواب کہِ ذٔریعہٕ آکھ وننہٕ، زبٲنی آو نہٕ حُکم سوزنہٕ کینٛہہ، ملکہٕ سٕنٛدِ ذٔریعہٕ آو نہٕ حُکم دِنہٕ کینٛہہ۔ البتہ خوابس منٛز آو بیان، خواب آو ہاونہٕ، مگر اتھ خوابس ہٮ۪کہٕ ہن پتہٕ تاویلات کٔرِتھ، اکہِ طور، بیٚکہِ نوعیت، بیٚکہِ انداز، مختلف مطلب ہٮ۪کہٕ ہن اتھ خوابس کٔڑِتھ، مختلف مطلب ہٮ۪کہٕ ہن خوابس کٔڑِتھ، مگر یہِ مطلب کٔڑِکھ نہٕ کینٛہہ۔ گویا تاویلاتن ہٕنٛز وتھ کٔرٕکھ نہٕ اختیار کینٛہہ، گنجٲیشہِ ہٕنٛز وتھ کٔرٕکھ نہٕ اختیار کینٛہہ، بلکہِ تاویلاتن ہٕنٛز وتھ اختیار کرنہٕ بجایہِ اللہ تعالیٰ سٕنٛدِس حُکمس برونٛہہ کنہِ سرِ تسلیم خم کٔر۔ سرِ تسلیم خم، جھک گئے اللہ کے حکم کے سامنے۔ اللہ، کۭژاہ تھٔز کتھ۔ رونگٹے چھِ گژھان کھڑا، رونگٹے چھِ گژھان کھڑا۔ باپ بیٹا، اولو العزم پیغمبر مول، اولو العزم پیغمبر فرزند۔ امہِ عملہِ خٲطرٕ کِتھ کٔنۍ گٔے تیار؟ اَسہِ کۭژاہ پَزِ یَتھ عظیٖم الشان دۄہَس پٮ۪ٹھ یہِ عمل انجام دِنۍ؟ تِمو وُچھ نہٕ فرزند قربان کرنَس کینٛہہ۔ پَتہٕ گوٚو نہٕ کہِ یہِ اوس نہٕ اللہ تعالیٰ ہَس، نہ اوس یہِ مقصوٗدٕے اللہ تعالیٰ ہَس یہِ حُکُم دیُن، یہِ مطلب یہِ مقصوٗدٕے اسماعیل گوٚژھ ذبح گژھُن۔ نہ اوس اللہ تعالیٰ ہَس یہِ مقصوٗدٕے کہِ ابراہیم علیہ الصلوۃ والسلام نہ سا ژٕ کَرُن ژٕ ذبح۔ البتہ اَمیُک منشا اوس، آپ اس کی تمام تر تیاریاں کر لو، تمام تر اقدامات کر لو، یِم سٲری اقدامات کٔرِو تُہۍ۔ یہِ اوس اکھ حُکُم اکھ۔ پتہٕ اللہ تعالیٰ بنوو اکھ تیُتھ نظام، یِم چھِ ذبح تہِ کران، سرٛاکھ تہِ وایان، سرٛاکھ ؤژھ نہٕ کینٛہہ۔ پتہٕ آیَس آواز، ونادى جبرائیل پکان دوٚب ہٮ۪تھ آواز، وناديناه أن يا إبراهيم قد صدقت الرؤيا۔ تۄہہِ کوٚروٕ پنُن خواب پوٗرٕ، تۄہہِ کوٚروٗ پنُن خواب پوٗرٕ۔ وٕچھِو، اللہ تعالیٰ سٕنٛدِس حُکمَس برونٛہہ کَنہِ کِتھ کٔنۍ جُکہِ۔ ییٚتہِ چھِ میٛانہِ تہٕ تُہٕنٛدِ خٲطرٕ تعلیٖم، میٛانہِ تہٕ تُہٕنٛدِ خٲطرٕ تعلیٖم۔ زِندگی منٛز یُس تہِ حُکُم رۄب سُنٛد آسہِ، یِمَن آیہِ مُختٔلِف امتحان، یِمَن مُختٔلِف امتحانَن منٛز کٔرۍ یِمو ییٖتۍ مارکس حٲصِل، 101 مارکس حٲصِل۔ اللہ تعالیٰ ہَن دِژ تَمہِ کامیٲبی ہٕنٛز ضمانت پننہِ مُقدس کِتابہِ منٛز۔ وَإِذِ ابْتَلَىٰ إِبْرَاهِيمَ رَبُّهُ بِكَلِمَاتٍ فَأَتَمَّهُنَّ۔ جب آزمایا اللہ تبارک و تعالیٰ نے اپنے حبیب ابراہیم علیہ الصلوٰۃ والسلام کو چند کلمات کے ذریعے سے، سو ان کو پورا کر دیا ابراہیم علیہ الصلوٰۃ والسلام نے۔ ییٚتہِ چھُ میانہِ تہٕ تُہنٛدِ خٲطرٕ کیٛاہ سبق؟ سانہِ خٲطرٕ چھُ گۄڈٕنیُک سبق کہِ رۄب سُنٛد یُس تہِ حُکم زندگی منٛز یی، سُہ خوشی منٛز یی، سُہ غمس منٛز یی، سُہ معاملاتن منٛز آسہِ، سُہ معاشرتس منٛز آسہِ، سُہ اخلاقیاتن سۭتۍ تعلق آسہِ تھاوان، سُہ ایمانیاتس سۭتۍ تعلق آسہِ تھاوان، سُہ معاملاتن سۭتۍ تعلق آسہِ تھاوان، سانہِ زندگی گٔژھِ نہٕ کُنہِ جایہِ رۄب سٕنٛدِ حُکمٕچ نافرمٲنی گژھٕنۍ۔ تۄہہِ واقعہ بیان کرنُک مقصود، پٔتمہِ پھِرِ بوٗزوٕ تۄہہِ یہِ واقعہ، اَمیُک مقصوٗدٕے چھُ یہِ، قرآن چھُ اَتھ دۄہراوان، تا قیامت روزِ دۄہراوان۔ مبلغین یِم تہِ دُنیاہَس منٛز یِن، آز چھُ 2021 منٛز، یعنی 2000 چھُ آز چلان سن، آز چھِ أسۍ 2000 پتہٕ یُس یہِ 21 صدی، تَتھ منٛز آسہِ، کُس آسہِ گۄڈٕ تَتھ منٛز؟ اللہ اکبر۔ پتہٕ یِتھَے کٔنۍ روزِ پکان، سن چھُ ہیوٚر کھسان۔ یِتھَے کٔنۍ چھِ آز 1400 ؤری، پتہٕ گژھِ 1500 ؤری، پتہٕ گژھِ 1600 ؤری۔ مختلف مبلغین یِن، واعظین یِن، مگر یہِ آواز روزِ برقرار، یہِ پیغام روزِ برقرار، یہِ سبق روزِ برقرار، یہِ درس روزِ برقرار۔ نہ صرف یِنہٕ والٮ۪ن نسلن خٲطرٕ، تا قیام قیامت، یہِ چھُ تِہنٛدِ خٲطرٕ اکھ لائحہ عمل، اکھ سبق، مشعلِ راہ۔ رۄب سٕنٛدِس حُکمس گژھِ نہٕ کُنہِ ساتن خلاف ورزی گژھٕنۍ۔ بہرحال، یہِ اوس اَسہِ پٔتِم عنوان، اَتھ ہیٚچ نہٕ پوٗرٕ وضاحت گٔژھِتھ کینٛہہ۔ اَتھ کَرو بہٕ بیٚیہِ کُنہِ موقعس پٮ۪ٹھ وضاحت، اَتھ واقعس، یِم کۭتیٛاہ کُڑٕرۍ اِمتِحان ٲسۍ، یِم کۭژاہ سخت آزمٲیشہِ آسہٕ، مگر یِم آزمٲیشَن منٛز درٛاے۔ مےٚ پیوٚو ذہنَس منٛز اچانک یاد، راوی حدیث کران بیان، اَکہِ دۄہ چھُ تشریف فرما جناب رسول اکرم صلی اللہ علیہ وسلم، بیٚیہِ چھِ تشریف فرما حضرات صحابہ۔ اللہ اکبر۔ کیٛاہ سماع آسہِ، کیٛاہ سماع آسہِ۔ ٹوٹھ پیغمبر تشریف فرما، صحابہ صفن درمیان۔ راوی حدیث کران بیان، امہِ پتہٕ ہسا پوٚر اکھ دعا اکھ نبی پاک صلی اللہ علیہ وسلم۔ منٛگِکھ واریاہ دعا، مگر اکھ دعا ہسا موٚنگُکھ امہِ پتہٕ۔ پتہٕ ہسا پرنٲیِکھ صحابہ صف تہِ پانس سۭتۍ۔ اللهم إنا نعوذ بك من عذاب جهنم۔ بیٚیہِ موٚنگُکھ، اللهم إنا نعوذ بك من عذاب القبر۔ اللهم إنا نعوذ بك من فتنة المسيح الدجال ونعوذ بك من المأثم والمغرم۔ پانٛژھ چیٖز۔ اللهم إنا نعوذ بك من عذاب جهنم۔ تُہۍ تہِ پٔرِو، اللهم إنا نعوذ بك من عذاب جهنم ونعوذ بك من عذاب القبر ونعوذ بك من عذاب القبر ونعوذ بك من فتنة المسيح الدجال ونعوذ بك من فتنة المسيح الدجال ونعوذ بك من المأثم ونعوذ بك من المأثم ونعوذ بك من المغرم ونعوذ بك من المغرم۔ پانٛژھ چیٖز چھِ یِمو نِش پناہ موٚنگ سٲنۍ ٹٲٹھۍ پیغمبر۔ گوٚو ییٚمہِ چیٖزٕ نِش پناہ منٛگہِ سون ٹوٹھ پیغمبر، اَسہِ کوتاہ پَزِ یاد تھاوُن؟ حالانکہ ییٚلہِ کہِ زَن ٹٲٹھِس پیغمبرس ٲس نہٕ ضروٗرت یہِ دعا منٛگنٕچ، یِم تہِ دعا مٔنٛگۍ، أمِس ٹٲٹھِس پیغمبرس خٲطرٕ آیہِ کائنات سجاونہٕ، کائنات سجاونہٕ۔ ییٚمہِ کائناتُک عظیم الشان، اللہ اکبر۔ اور یتھ روئے زمینس پٮ۪ٹھ ٲس تَمہِ ساتہٕ عظیم الشان ذات، سُہ اوس محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِمن ٲس یہِ دعا منٛگنٕچ، مگر توتہِ موٚنگُکھ۔ یہِ کیازِ موٚنگُکھ؟ یہِ موٚنگُکھ اصل سانہِ تربیت، سانہِ تعلیٖم خٲطرٕ۔ میٲنۍ اُمت کٕم چیٖز گژھِ منٛگٕنۍ، کٕمن چیٖزن ہُنٛد گژھِ سوال کرُن رۄبس، کٕمو چیٖزو نِش گژھِ پناہ منٛگُن پننِس رۄبس۔ یہِ چھِ اتھ کتھِ پٮ۪ٹھ دلالت کران۔ یہ تو مانگنے کی دعا ہے۔ اللہ مانگنے کی توفیق عطا فرمائے۔ منٛگُن چھُ رۄبس خۄش گژھان۔ نہ منٛگن وول چھُ رۄبس، تٔمِس چھِ ناراض۔ نہ منٛگن وول چھُ محروم تہِ گژھان، منٛگن وول چھُ حٲصِل کران۔ اَمِکۍ انعامات حٲصِل۔ اللہ دِیِن بار بار منٛگنُک توفیق۔ اَتہِ ہسا موٚنگُکھ گۄڈٕنیُک دعا، یا اللہ، بہٕ چھُسے پناہ منٛگان از عذابِ جہنم۔ بے بس گژھِ نا اِنسان نارس منٛز، اللہ بچٲوِن۔ سون کمزور جسم کیٛاہ کرِ جہنم برداشت؟ تُہۍ وٕچھِو، ییٚمہِ ساتہٕ وُرٕ چھِ آسان دَزان، أتی گژھِ ذرا نزدیٖک گژھُن۔ کُنہِ ساتہٕ گژھِ جسم سۭتۍ کُن نزدیٖک پہن، پتہٕ گژھِ وٕچھُن۔ کُنہِ ساتہٕ کوٗتاہ اَتھٕ نزدیٖک پہن، اَمہِ سۭتۍ چھُ انداز گژھان نار کیٛاہ چھُ۔ یہِ چھُ ویسے اِنسان سمجھتٕے نار چھُ خطرناک چیٖز۔ حدیث منٛز کوٚر بیان نبی پاک صلی اللہ علیہ وسلمو، جہنم کِس نارس آیہِ 70 حصہٕ کرنہٕ۔ اکھ حصہٕ آو دُنیاہس منٛز ترٛاونہٕ، جس سے تم دنیا کی آگ سلگاتے ہو، جلاتے ہو۔ بیٚیہِ اکُے حصہٕ چھُ آمُت ترٛاونہٕ دُنیاہس منٛز، 69 حصہٕ چھُ جہنم الگ۔ بیٚیہِ تتھ منٛز آسن کنہِ دزنس، کنہِ دزنس۔ جہنم چھُ خوفناک جاے، وحشت ناک جاے، خطرناک جاے۔ اللہ تھٲوِن اَسہِ محفوٗظ۔ جہنم کتہِ چھُ؟ بعض حضرات دپان جہنم چھُ زٔمیٖنس یُس سٔتِم حصہٕ چھُ، تتھ بۄن کنہِ چھُ جہنم، تتھ بۄن کنہِ چھُ جہنم۔ اللہ۔ حدیث منٛز کوٚر بیان جناب رسول اکرم صلی اللہ علیہ وسلم، فرموو، جہنمس چھُ 70,000 لَب آمژٕ دِنہٕ۔ ہر لقمہِ چھُ 70,000 ملک کھینچان، کھینچان۔ ییٚلہِ یہِ قیامت کہِ دۄہ پننہِ جایہِ اننہٕ یِن، اتھ آسن 70,000 لقمہٕ، ہر لقمہِ پٮ۪ٹھ آسن 70,000 ملک۔ ترمذی ہٕنٛز روایت چھِ۔ کیٛاہ آسہِ جہنم؟ اللہ تھٲیِن اَسہِ محفوٗظ۔ جہنمس منٛز چھِ اکھ وادی اکھ، تتھ چھِ ونان صعود۔ دپان 1000 ؤری لگہِ تتھ کھسنس، 1000 ؤری لگہِ تمہِ پٮ۪ٹھ بۄن وسنس۔ گوٚو 1000 ؤری یتھ کھسنس لگہِ، پتہٕ جہنمی تٔتھۍ صعودس پٮ۪ٹھ کھالنہٕ، تٔتھۍ چٹانس پٮ۪ٹھ کھالنہٕ۔ اللہ تھٲیِن اَسہِ محفوٗظ۔ اوے چھِ زندگی منٛز کوٗشِش تھاوٕنۍ، میون پان، میون عیال گوٚژھ بچُن از نارِ جہنم۔ قرآن وَنان، یا ایھا الذین آمنوا قوا انفسکم و اہلیکم نارا۔ اے اہل ایمان، اے مومنو، اے تِمو لوٗکو، یِمو ایمان اوٚن با خدا با محمد رسول اللہ صلی اللہ علیہ وسلم۔ قوا، بچو، بچٲیِو پنُن پان، بچٲیِو پنُن اہل و عیال تمہِ نارٕ نِش، ییٚمیُک ایندھن کنہِ تہٕ انسان آسن۔ تتھ نارس آسن تِم رٲچھ، اللہ اکبر، تِم ملک، غلاظ شداد لا یعصون اللہ ما امرہم۔ تِم آسن بڑٕ شدید ترین ملک۔ تِم کرن نہٕ ذرا برابر رۄب سٕنٛز نافرمٲنی کینٛہہ۔ ویفعلون ما یؤمرون۔ تِم کرن تی تِم حُکم تِمن حضرت اللہ۔ وۄنۍ جہنمس منٛز یُس ملکن سردار آسہِ، تٔمِس آسہِ ناو مالک۔ جہنمُک داروگا، تٔمِس آسہِ ناو مالک۔ ونادوا یا مالک لیقض علینا ربک۔ واریاہس کالس جہنمس منٛز دزان دزان، دزان دزان ونہِ خلق ونان، جہنمی ونان، اے مالک، اپنے رب سے کہہ دے، درخواست کر تہٕ پننِس ربس، لیقض علینا ربک، اسہِ کرے معاملے ختم، اسہِ کرے وۄنۍ ختمٕے، ختمٕے کرے۔ قال انکم ماکثون۔ واریاہو ؤریو پتہٕ دِیہِ سُہ جواب، پڑے رہو اسی جہنم کے اندر، جلتے رہو اسی جہنم کے اندر۔ حدیث منٛز کوٚر بیان نبی کریم صلی اللہ علیہ وسلم، دوٚپُن، جہنمس منٛز ییٚلہِ دزان، دزان، دزان گژھِ، یا سُہ گژھِ ژٕنۍ، ژٕنۍ بنہِ انسانس، کوئلہ ہو جائے گا، ژٕنۍ بنٮ۪س۔ امہِ پتہٕ کیٛاہ گژھِ؟ امہِ پتہٕ گژھِ بیٚیہِ، اللہ تعالیٰ دِیہِ أمِس زُو، اللہ تعالیٰ دِیہِ أمِس جسم، اللہ تعالیٰ دِیہِ أمِس بیٚیہِ ژم، بیٚیہِ کھسہِ، بیٚیہِ گژھِ جہنمس منٛز۔ اسی طرح ہوتا رہے گا، اسی طرح ہوتا رہے گا۔ یتھ قرآن چھُ ونان، کلما نضجت جلودہم بدلناہم جلودا غیرہا لیذوقوا العذاب۔ اکھ ژم دزِ، بیاکھ ژم کھسہِ، اکھ ماز دزِ، بیاکھ ماز کھسہِ۔ اللہ، اللہ محفوظ، رۄب کٔرِنۍ حفاظت۔ وۄنۍ کوتاہ چھُ مےٚ تہٕ تۄہہِ خیال تھاوُن یتھ زندگی منٛز؟ بہٕ چھُس تٲجر، بہٕ چھُس مُلٲزِم، بہٕ چھُس زمیٖندار، بہٕ چھُس بحیثیت بوے، بہٕ چھُس بحیثیت ہمساے، بہٕ چھُس بحیثیت تولن وول۔ زندگی ہٕنٛدِس یتھ تہِ شعبس سۭتۍ وابستہٕ چھُس، پانہ آخرت گوٚژھ نہٕ خراب گژھُن کینٛہہ۔ یہ کہاں کی عقل مندی کی بات ہے؟ بہٕ کرٕ دولت جمع، پراپرٹی جمع، بنگلہٕ جمع، ہاں، شُرٮ۪ن خٲطرٕ، تِم نافرمان پتہٕ بنان، تِم کیٛاہ وفا کران؟ تِم نہٕ وفا پتہٕ کران کینٛہہ۔ یہ کہاں کی عقل مندی کی بات ہے؟ پننہِ خٲطرٕ ژھٕنہٕ بہٕ آخرت، پنٕنۍ قبر زٲلِتھ، شُرٮ۪ن خٲطرٕ کرٕ پراپرٹی جمع، اور تِم تہِ چھِنہٕ پتہٕ وفا کران۔ یہِ چھُ سورُے دُنیا بے وفا، یہ سب دنیا بے وفا ہے۔ یہِ چھُنہٕ وفا کران کٲنٛسے۔ گویا وفا کرن وول صرف اَسہِ حضرت اللہ۔ اوے چھُ خاص خیال تھاوُن مےٚ تہٕ تۄہہِ، سون پان، سون وجوٗد گوٚژھ بچُن از نارِ جہنم۔ صبحٲے سٮ۪ٹھٕے منٛگان سون ٹوٹھ پیغمبر، اللہم اجرنی من النار، اللہم اجرنی من النار۔ أسۍ صبحٲے شٔنگِتھ آسان، أسۍ صبحٲے شٔنگِتھ آسان، أسۍ چھا نماز پران؟ سٲنۍ نماز چھِ رسمی، رہ گئی باقی رسم اذاں، روح بلالی نہ رہی، فلسفہ رہ گیا، تلقین غزالی نہ رہی۔ سٲنۍ نماز اڈگر مڈگر، سلام پھِر تہٕ درٛاے۔ اکھ عمل ہیٚچھ تٔمۍ مستقل نبی پاک سُنٛد۔ کیٛاہ فرمو؟ دپان فرموکھ، ہر نمازِ پتہٕ ٲسۍزیو 10 پھِرِ پران سبحان اللہ، الحمدللہ، اللہ اکبر۔ زٕ عملہٕ، گۄڈٕ فرموکھ زٕ عملہٕ چھو تِم، اگر تُہۍ کنٹِنیو کٔرِو، اگر تُہۍ بار بار کٔرِو، تُہۍ وٲتِو ڈائریکٹ جنتس منٛز، تُہۍ وٲتِو ڈائریکٹ جنتس منٛز۔ مگر شیطان تمہارے پیچھے پڑا ہوا ہے۔ شیطان دِیو نہٕ کرنہٕ، شیطان چھُنہٕ کرنہٕ دِوان۔ یہِ چھُ کُنہِ ساتہٕ نمازِ منٛز اِنسانَس تِژھ کَتھ یاد پاوان، یُس نہٕ نیٚبرٕ چھِ آسان یاد پیٚمٕژ۔ أمِس چھُ آسان منصوٗبہٕ بنیومُت۔ ییٚمہِ ساتہٕ یہِ نمازِ منٛز چھُ آسان، مےٚ کیٛاہ کٲم چھِ کَرٕنۍ؟ سلام پھِرِتھ أمِس فوراً دِوان شیطان زیٖر، وۄتھ ژٕ فروٗد کرنہِ، ہُمِس چھُ سَمکھُن، ییٚمِس چھُ گژھُن، یہِ چھُ گژھُن۔ اللہ کے رسول نے فرمایا، شیطان یہاں کی تم کو نماز سے نکالے گا۔ نمازِ منٛز کڑیو، تۄہہِ دِیو نہٕ یہِ عمل کرنہٕ کینٛہہ۔ گۄڈٕنِچ عمل فرمو، ہر نمازِ پتہٕ 10 پھِرِ سبحان اللہ، 10 پھِرِ الحمدللہ، 10 پھِرِ اللہ اکبر۔ پتہٕ ییٚلہِ تُہۍ پننٮ۪ن خواب گاہن منٛز گٔژھِو، پننِس بسترس پٮ۪ٹھ گٔژھِو، تَمہِ ساتہٕ پٔرۍزیو 33 پھِرِ سبحان اللہ، 33 پھِرِ الحمدللہ، 34 پھِرِ اللہ اکبر۔ یِم زٕ عملہٕ چھو تِم، ڈائریکٹ وٲتِو تُہۍ جنتس منٛز۔ چھا أسۍ منٛز کران الا ماشاء اللہ کانٛہہ؟ اَسہِ چھا اَتھ کُن شوق تہٕ ذوق؟ شامس مستقل یِم وظائف پٔرۍ، گرِکِس تنہا کمرس منٛز اگر بیٚہمو تِم وظائف پرو، کۭژاہ نورانیت، کۭژاہ برکات، کۭتیاہ فوائد۔ یہ دنیا تو ختم ہو ہی جائے گی۔ سٲنۍ وٲنٛس گُزرِ، بیٚیہِ کٔژ تام ؤری کیٛاہ آسہِ وُنہِ باقٕے، یہ عمر کٹ ہی جائے گی۔ لیکن یتھ وٲنٛسہِ منٛز گوٚژھ کینٛہہ کمال گژھُن جمع، زادِ راہ گوٚژھ بنُن، توشۂ آخرت گوٚژھ بنُن۔ وہ سفر تو طویل ہے، وہ سفر تو لمبا ہے۔ اعلموا ان الدنیا دائرہ ولذتها فانیہ وطاعتها باقیہ وحاصلها فوت وآخرها موت۔ اخوانی بدن ضعیف ضعیف وسفر طویل طویل وزاد قلیل قلیل وبحر عمیق عمیق والنار حریق حریق، والنار حریق، ژھٹھ دِنہٕ وول نار، ژھٹھ دِنہٕ وول نار۔ سائنسی تحقیق مطابق دپان زمین بۄن وٕتھۍ کھنان کھنان، أسۍ وٕچھو زمین بۄن کیٛاہ چھُ۔ یِتھ کٔنۍ زمین بۄن أنٛدۍ أنٛدۍ سٲر، پتہٕ وٲتۍ یتھ نتیٖجہٕ دوٚپُکھ زمین چھُ گول۔ یہِ چھُ ٹھوٗل چہِ شکلہِ منٛز۔ بۄن ییٚلہِ وٲتۍ، دوٚپُکھ نہ سا بۄن، یوٗت بۄن وسو تیٖژ چھُ بۄن ہیٖٹ، تیٖژ چھُ بۄن گرمی۔ بۄن ہیٚکہِ خبر کٔتۍ تام، کوتاہ تام تہِ ؤسِتھ، مگر بۄن دوٚپُکھ نہ، بۄن چھُ لاوا۔ گوٚو زمین تل چھُ لاوا، گوٚو زمین تل چھُ سورُے پِگلِتھ لاوا۔ ییٚلہِ کُنہِ ساتہٕ اللہ تعالیٰ دِیہِ نجات، بِنیُل چھُ گژھان، اصل کیٛاہ چھُ گژھان؟ تَتہِ چھِ زمین ہٕنٛدۍ بخارات نٮ۪بر نیران، سُہ لاوا چھُ تَمہِ پٮ۪ٹھ پھٹان، تَتھ چھُ بنان پہاڑٕچ شکل۔ تَتھ، چوٗنٛکہِ یَتھ نارَس منٛز اگر أسۍ کٔنۍ ترٛاوو، سُہ روزِ کٔنی، کٔنۍ چھِنہٕ دَزان کینٛہہ۔ وۄنۍ یُس جہنمُک نار آسہِ، تَتہِ آسہِ کٔنۍ دَزان۔ اللہ تھٲوِن اَسہِ۔ اوے گوٚو یہِ اہم چیٖز نبی پاک سُنٛد، اللہم انا نعوذ بک من عذاب جہنم، یا اللہ، بہٕ چھُسے پناہ منٛگان از عذاب جہنم۔ اللہ تھٲوِن سارنٕے معاف۔ سون چھُ کمزور جسم، اللہ کیٛاہ کرِ برداشت سون کمزور جسم؟ ساروِیو کھۄتہٕ تاوَن پیوٚو تٔمِس، خسار پیوٚو تٔمِس، ییٚمِس رۄب وَنہِ قیامت دۄہ نیر بن جہنمُک ایندھن۔ کامیاب تہٕ کامران گوٚو سُہ، یس قیامت دۄہ رۄب وَنہِ نیر، گژھ جنتس منٛز دٲخلہٕ چون، جنتس منٛز جاے چٲنۍ، جنتس منٛز ٹھِکانہٕ چون۔ فمن زحزح عن النار وادخل الجنة فقد فاز۔ فمن زحزح عن النار وادخل الجنة فقد فاز۔ وۄنۍ یُس قیامت کہِ دۄہ بچاونہٕ آو از نارِ جہنم، از نارِ جہنم، اور پتہٕ یِیَس ترٛاونہٕ جنتس منٛز، یِیَس جاے دِنہٕ، جنتس منٛز یِیَس ٹھِکانہٕ دِنہٕ، سُہ گوٚو کامیاب تہٕ کامران، سُہ گوٚو کامیاب تہٕ اللہ دِیِن قیامت کہِ دۄہ سُے کامیٲبی اَسہِ۔ اکھ دعا پٲٹھۍ پیغمبر۔ قرآن چھِ أسۍ أکِس جایہِ نقل کران۔ قرآن چھِ أکِس جایہِ نقل کران، إن جهنم كانت مرصادا للطاغين مآبا۔ بے شک دوزخ گھات میں ہے، ایمبش دِتھ بِہِتھ، ایمبش دِتھ بِہِتھ، گھات میں ہے۔ إن جهنم كانت مرصادا للطاغين مآبا، للطاغين مآبا۔ سرکشن ہٕنٛز جاے، سرکشن ہُنٛد ٹھِکانہٕ، نافرمانن ہُنٛد ٹھِکانہٕ۔ للطاغين مآبا، لابثين فيها أحقابا۔ مدتوں پڑے رہیں گے اس جہنم کے اندر۔ أحقابا جمع حقب۔ اتھ اکھ تفسیر حضرات مفسرین لیکھان، حقب گوٚو 100 ؤرِیَس روزِ أکِس عذابس منٛز، پتہٕ گژھِ نوٚو حقب شروع۔ بعضو ووٚن اکھ حقب گوٚو 1000 ؤری، 1000 ؤرِیَس روزِ دزان، پتہٕ گژھِ نوٚو حقب شروع، نوٚو حقب، یہِ آسہِ نافرمانن ہٕنٛز جاے۔ لابثين فيها أحقابا لا يذوقون فيها بردا ولا شرابا۔ اس میں وہ نہ ٹھنڈک کا مزہ چکھیں گے اور نہ کسی پینے کے چیز کا مزہ چکھیں گے، مگر إلا حميما وغساقا، کھولتا ہوا پانی، زخموں کا دھون، زخموں کا دھون۔ فليس له اليوم هاهنا حميم ولا طعام إلا من غسلين، زخموں کا دھون۔ اللہ، گُسرن ہیوٗ آب چنہٕ خٲطرٕ، گرٛٮ۪کھ دِنہٕ وول آب چنہٕ خٲطرٕ، ژۄکہٕ پاک چنہٕ خٲطرٕ۔ إلا حميما وغساقا جزاء وفاقا، تو پورا پورا ان کو بدلہ دیا جائے گا۔ جزاء وفاقا، إنهم كانوا لا يرجون حسابا۔ یِمن ٲس نہٕ اتھ کتھِ پٮ۪ٹھ اُمیٖدٕے کِہیٖنۍ، اَسہِ کیٛاہ چھُ حساب خٲطرٕ پیش گژھُن۔ وكذبوا بآياتنا كذابا، سٲنۍ آیات وٲتۍ ٹھُکراونہٕ۔ اس لیے مےٚ تہٕ تۄہہِ چھِ زندگی منٛز اکھ کوٗشِش کرٕنۍ، کوٗشِش کیٛاہ؟ اَمہِ خٲطرٕ دگ دو اَسہِ پانَس پٮ۪ٹھ لٲزِم زانُن، بھائی پگاہ گوٚژھُس نہٕ بہٕ آخرتس منٛز ناکام گژھُن، کُنہِ گوٚژھُس نہٕ بہٕ جہنمس منٛز دزن وول بنُن کینٛہہ۔ اس لیے خیال تھاوُن حقوق اللہ تہٕ حقوق العباد۔ اکھ دعا موٚنگ سٲنۍ ٹٲٹھۍ پیغمبرن، اللهم إنا نعوذ بك من عذاب جهنم۔ أکِس جایہِ چھُ وَنان قرآن، هذان اختصمان فالذين كفروا قطعت لهم ثياب من نار۔ ییٚلہِ قیامت دۄہ فٲصلہٕ گژھِ، نیک لوٗکن ہُنٛد فٲصلہٕ تہِ گژھِ، گُناہگارن ہُنٛد فٲصلہٕ تہِ گژھِ۔ یِم گُناہگار آسن، نافرمان آسن، تِمن خٲطرٕ کیٛاہ یِم؟ فالذين كفروا قطعت لهم ثياب من نار، یِمن یی لباس نارُک ژٹنہٕ۔ اللہ تعالیٰ۔ يصب من فوق رؤوسهم الحميم، گرا دیا جائے گا ان کے سروں کے اوپر سے کھولتا ہوا پانی۔ گُسُر ہیوٗ آب کلہٕ پٮ۪ٹھۍ یی ترٛاونہٕ۔ قرآن، يصب من فوق رؤوسهم الحميم، يصهر ما في بطونهم الجلود۔ سُے پِگلایہِ تَمہِ آبہٕ سۭتۍ کۄملن تہٕ، اللہ اکبر، أنٛدرم، ژم، یہِ گژھِ دٔزِتھ، سٲرٕے گندگی، غلاظت گژھِ جمع۔ پتہٕ وۄنۍ تریش، تریش، وإن يستغيثوا يغاثوا بماء كالمهل يشوي الوجوه، بئس الشراب وساءت مرتفقا۔ قرآن۔ يتجرعه ولا يكاد يسيغه ويأتيه الموت، گھونٹ گھونٹ کر پیے گا، ولا يكاد يسيغه ويأتيه الموت، اور آسانی سے گلے سے نہیں اترے گا۔ ہٹہِ بۄن تہِ وَسہِ نہٕ سہل سہل کینٛہہ آسہِ انسان۔ ويأتيه الموت، جہنمس منٛز آسہِ بیٛاکھ چیٖز، ہر طرف موتٕکۍ اسباب، مگر موت یی نہٕ۔ مرن چھُ دُنیاہس منٛز اَکے پھِرِ، كل نفس ذائقة الموت۔ اَکے پھِرِ چھُ موتُک پیالہٕ چیوٚن، لیکن جہنمس منٛز کرِ تمنا اکھ نافرمان، مےٚ گوٚژھ موت ییٚتہِ یُن۔ موتٕکۍ اسباب دٔچھِنۍ تہِ آسن، کھووٕرۍ تہِ آسن، برٛونٛہہ کِنۍ تہِ آسن، پٔتۍ کِنۍ تہِ آسن، مگر موت نہیں آئے گی۔ اللہ تھٲوِن اَسہِ محفوٗظ از نارِ جہنم۔ اکھ دعا منٛگ سٲنۍ ٹٲٹھۍ پیغمبرن۔ بیٛاکھ دعا منٛگو، اللهم إنا نعوذ بك من عذاب۔ یا اللہ، محفوظ تھٲوِزِ۔ بہٕ چھُسے پناہ منٛگان از عذابِ قبر۔ اللہ تھٲوِن اَسہِ سارنٕے محفوظ۔ قبرِ متعلق چھُ آمُت یتھ، فرموو نبی کریم صلی اللہ علیہ وسلم، إنما القبر روضة من رياض الجنة۔ قبر چھِ جنت کیو باغو منٛز یا باغ اکھ، نتہٕ چھِ جہنم کیو دۄبو منٛز اکھ دوٚب اکھ، دوٚب۔ انسانن یہِ کوٚرمُت آسہِ، زندگی منٛز کٔرِن حقوق اللہ تہٕ حقوق العباد پوٗرٕ، تٔمِس خٲطرٕ بنہِ واقعی جنت کیو باغو منٛز اکھ باغ اکھ۔ ییٚمۍ اللہ تعالیٰ سٕنٛدۍ احکام پھُٹرٲوۍ، ییٚمۍ رسوٗلِ خۄداے سٕنٛدۍ طریٖقات پھُٹرٲوۍ، ییٚمۍ من چاہے زندگی دُنیاہَس منٛز اختیار کٔر، تٔمِس خٲطرٕ بنہِ جہنم کیو دۄبو منٛز اکھ دوٚب۔ اتھ دۄبس سۭتۍ، اتھ قبرِ سۭتۍ واسطہٕ پٮ۪نہٕ وول، اتھ قبرِ سۭتۍ واسطہٕ پٮ۪نہٕ وول، سٲری نخرٕ ناز گژھن ختم انسانس۔ ییٚلہِ قبرِ ہُنٛد مرحلہٕ شروع گژھِ مےٚ تہٕ تۄہہِ، سُہ وقت چھُ یاد کرُن، ییٚلہِ تنہایی جسم میٚژِ پٮ۪ٹھ پیٚیہِ۔ اگر نہٕ عمل ٲس سۭتۍ، اگر نہٕ نماز آسہِ سۭتۍ، اگر نہٕ صالحانہ زندگی ٲس سۭتۍ، کیٛاہ بنہِ تتھ قبرِ منٛز؟ حضرت عثمان غنی ذی النورین رضی اللہ تعالیٰ عنہ، تِہنٛدِس بارس منٛز چھُ منقول، دپان ییٚلہِ تِم قبرستان کِنۍ ٲسۍ گُزران، تِم ٲسۍ یوٗت ودان، یوٗت ودان، دارِ مبارک اوس گژھان تتھ۔ فقیل له تذکرة الجنة والنار۔ اے عثمان، جنتُک تذکر، جہنمُک تذکر کرنہٕ سۭتۍ چھُنہٕ تُہۍ یوٗت مُشتراوان کینٛہہ، مگر قبرِ ہٕنٛدِس تذکرس پٮ۪ٹھ، قبرِ کِنۍ گُزر گژھنہٕ سۭتۍ چھِو تُہۍ واریاہ مُشتراوان۔ یہِ کیٛاہ معاملہٕ چھُ؟ جوابس منٛز فرموو حضرت عثمان غنی ذی النورین، فقال رسول الله صلى الله عليه وسلم: إنما القبر أول منزل من منازل الآخرة۔ ارشاد آسہِ فرمومُت جناب رسول اکرم صلی اللہ علیہ وسلم، قبر چھُ آخرت کیو مراحلو منٛز گۄڈٕنیُک مرحلہٕ، آخرت کیو منازلو منٛز گۄڈٕنیُک منزل، آخرت کیو پڑاوو منٛز گۄڈٕنیُک پڑاو۔ اگر یہِ مرحلہٕ آسان گوٚو، رٕژ رٕژان گُزریو، تیٚلہِ یِم مراحل یِنہٕ وٲلۍ آسن، تِم تہِ گژھن آسان، تِم تہِ گژھن آسان۔ اگر اتھ مرحلس پٮ۪ٹھ انسان رُکیو، قبرِ ہُنٛد مرحلہٕ دُشوار گوٚو، امہِ پتہٕ یِم مراحل یِنہٕ وٲلۍ آسن، تِم تہِ گژھن دُشوار۔ حضورو فرموو، ما رأيت قط والقبر أفظع منه۔ ساروی کھۄتہٕ وحشت ناک جاے چھِ قبرِ ہٕنٛز جاے، تنہا۔ یتھ ونان شیخ العالم شیخ نور الدین نورانی رحمۃ اللہ علیہ، قبرا رٲوٕے چیٖر دِتھ وۄنۍ یور۔ یور کیُتھ کینٛژھا اوٚن تو، تور کہِ حب تہِ تتہِ ماز چھِنہٕ یور۔ ہوٗن چھِ دپان، وو با وو۔ کینٛژن والہِ قبر چھے پوش زن شیرِ، کینٛژن والہِ قبر چھے سیاہ چاہ۔ کینٛہہ گٔے ساحلو چانہِ ویرِ، کینٛہہ گٔے زیرِ اتہِ گُمراہ۔ یہِ چھُ دراصل حدیث۔ حدیث منٛز فرموو نبی کریم صلی، ییٚلہِ نیک انسانس قبرِ منٛز چھِ ترٛاوان، أمِس چھِ قبر مخاطب گٔژھِتھ ونان، رویہِ زٔمیٖنس پٮ۪ٹھ یِم پکن وٲلۍ انسان، ساروِیو کھۄتہٕ پسندیدہ اوسُکھ مےٚ ژٕ، اور آز وٕچھ ژٕ میون سلوک۔ حدیث منٛز آو بیان کرنہٕ، دپان، یپٲرۍ یپٲرۍ أمِس نیک انسانس نظر پیٚیہِ، سٲنۍ نظر چھِ بظٲہر، اَسہِ چھِ باسان معموٗلی چھِ قبر، مگر أمِس نیک انسانس یپٲرۍ یپٲرۍ جاے چھِ پٮ۪وان، نظر چھِ پھیران، تپٲرۍ تپٲرۍ چھِ قبر گژھان کُشادٕ۔ حدیث منٛز گوٚو بیان نبی کریم صلی، أمِس چھِ جنتٕچ دٲر یِوان ترٛاونہٕ یَلہٕ اور أمِس چھِ خوشبوٗ یِوان جنتٕچ۔ سبحان اللہ، کوٗتاہ خوش نصیب انسان۔ نافرمان انسانس ییٚلہِ قبرِ منٛز ترٛاوان، قبر چھِ مخاطب گٔژھِتھ ونان، رویہِ زٔمیٖنس پٮ۪ٹھ یِم تہِ پکن وٲلۍ، ساروی کھۄتہٕ بدتریٖن انسان اوسُکھ ژٕ۔ ژٕ اوسکھا غروٗر سان ییٚمہِ رویہِ زٔمیٖن پٮ۪ٹھ پکان؟ ژٕ اوس یا باسان بہٕ چھُس تہٕ بیٚیہِ تہِ چھا کانٛہہ؟ ولا تمش في الأرض مرحا إنك لن تخرق الأرض ولن تبلغ الجبال طولا۔ قرآن ونان، سختی سان مہ پک زمین پٮ۪ٹھ، کبرٕ سان مہ پک زمین پٮ۪ٹھ۔ انسان سٕنٛز حقیقت کیٛاہ چھِ؟ انسان تو کمزور ہے۔ وخلق الإنسان ضعيفا۔ تہٕ أمِس نافرمانس چھِ قبر مخاطب گٔژھِتھ ونان، رویہِ زٔمیٖنَس پٮ۪ٹھ یِم تہِ پکن وٲلۍ، ساروِیو کھۄتہٕ رٕتی ژٕ، اور آز وٕچھ ژٕ میون سلوک۔ دَپان، أمِس چھِ قبر چیٖران، چیٖران، لرکان چھِ أمِس پانہٕ ؤنۍ رلان۔ اللہ تھٲینَس معاف۔ پتہٕ قبرِ سۭتۍ واسطہٕ پٮ۪نہٕ وول، رٮ۪تۍ پتہٕ، وٲرۍ پتہٕ، 5 وٲرۍ، 10 وٲرۍ، 20 وٲرۍ، 50 سال کے بعد، 100 ؤری تہِ مانو أسۍ وٲنٛس، لیکن 100 سال کے بعد بھی مرنا ہے۔ موت سے کس کو ہے رستگاری، آج ہماری کل تمہاری باری ہے۔ نمبرس لگُن۔ ییٚلہِ کانٛہہ چھُنہٕ حض مران، وۄنۍ چھِ سٲنۍ دِل وَلہ تیٖتۍ سخت گٔمٕتۍ۔ اَسہِ چھِ باسان، کوٗتاہ چیٖز آو۔ ہے، جلدی کٔرِو حض، مےٚ چھُ ہور گژھُن، مےٚ چھُ یور گژھُن۔ سُہ رِقت طٲری چھِنہٕ آز جنازس منٛز، سُہ رِقت طٲری چھِنہٕ آز جنازٕ پران پران، سُہ رِقت طٲری چھِنہٕ آز میت دفناوان دفناوان گژھان۔ حالانکہ اللہ کے رسول نے یہ بھی فرمایا، اگر تُہۍ میتہٕ سٕنٛز آواز بوٗزِو، مُردٕ سٕنٛز آواز بوٗزِو، تب تو تم اپنے مردوں کو دفنانا چھوڑ دو گے۔ تیٚلہِ دفنٲیِو نہٕ مُردٕ کِہیٖنۍ۔ کیٛازِ یہِ چھُ وَنان، مےٚ کوٚت تُلِو، مےٚ کوٚت نِیِو، مےٚ مت نیٖتو گرِ نٮ۪بر کِہیٖنۍ۔ نیک انسان چھُ وَنان حدیث پاک مطابق، نیک انسان، مےٚ نِیِو فوراً، اَوَے چھُ حُکُم، میت گژھِ پکناوُن تیزی سان۔ یہِ گژھِ نہٕ زیادٕ لَتہِ پکناوُن کِہیٖنۍ، نہ گژھِ زیادٕ ٹٕکھ گژھٕنۍ، البتہ تیزی سان قدمان تیز تُلِتھ گژھِ میت پکناوُن۔ اگر یہِ نیک آسہِ، یہِ واتہِ پننِس منزلس، پننِس ٹھِکانس پٮ۪ٹھ۔ اگر گُناہ گار آسہِ، گُناہ گار سُنٛد بوج کیٛازِ رَٹو أسۍ پننٮ۪ن پھیٚکٮ۪ن؟ اس لیے اَتھ چھُ حُکُم یہِ أسۍ جلدی پکناوُن۔ یہِ چھِ آواز لایق۔ نیک چھِ دَپان، مےٚ نِیِو فوراً۔ بد اِنسان چھِ دَپان، مےٚ کوٚت نِیِو، ہاے افسوس، ہاے ویلے۔ اَتھ سۭتۍ چھِ کانٛہہ واسطہٕ پٮ۪نہٕ۔ 10 سال کے بعد، 50 سال کے بعد، اَسہِ منٛز اگر کانٛہہ وُنہِ 20 وُہُر چھُ، مانو تٔمِس چھِ وُنہِ 50 ؤری۔ یَتھ اُمتٕکۍ صرف وُہُر 60 پٮ۪ٹھ 70 تام اینڈ۔ اَمہِ علاوٕ اگر کانٛہہ کوٚت، چھُ پَنُن نصیٖب، ورنہ یَتھ اُمتٕچ چھِ وٲنٛس کم، لیکن ییٚمہِ اُمتُک اجر تہٕ ثواب چھُ بڑان آمُت، بڑان آمُت۔ یہِ وٲنٛس گُزرِ، یِتھ کٔنۍ یِم سٲنۍ کینٛہہ ؤری گُزرے، 20 ؤری، 30 ؤری، 40 ؤری، 50 ؤری، اَسہِ منٛز کانٛہہ اوس 60 وُہُر، 70 وُہُر، یِتھ کٔنۍ یِم ؤری گُزرے، یِتھے کٔنۍ گُزرن یِم باقی دۄہ تہِ، لیکن گُزرن برونٛٹھ خیال تھاوُن۔ کمہِ چیٖزُک خیال؟ پگاہ گوٚژھ نہٕ ویلہٕ پیُن کرُن کِہیٖنۍ۔ اس لیے گۄڈٕنیُک تَمیُک مرحلہٕ چھُ قبر، گۄڈٕنیُک پڑاو چھُ قبر، گۄڈٕنیُک منزل چھُ قبر۔ اللہ تھٲوِن اَسہِ از عذابِ قبر محفوظ۔ زٕ چیٖز۔ ترٛیٚیِم چیٖز یِمو نجات نبی کریم سُنٛد، اللهم إنا نعوذ بك من فتنة المسيح الدجال۔ دُنیاہَس منٛز چھِ واریاہ فتنہٕ۔ حدیث پاک مطابق، دَپان یِتھ کٔنۍ تسبیح ژھیٚنہِ، تَمِکۍ دانہٕ یَلہٕ گژھن، یِتھَے کٔنۍ روزِ بھرمار فتنہٕ ہٕنٛز۔ لیکن یِمو فتنہٕ منٛز ساروِیو کھۄتہٕ شدید تریٖن فتنہٕ چھُ دجال سۭتۍ۔ تَتھ موقعس پٮ۪ٹھ یُس پنُن ایمان محفوظ تھاوِ، پتہٕ ایمانس پٮ۪ٹھ قٲیِم تہٕ دٲیِم روزِ، اتھ دجال سٕنٛدِس فتنس منٛز گژھِ نہٕ گرفتار کینٛہہ، سُے آسہِ جنتُک مستحق۔ اللہ تھٲیِن اَسہِ محفوظ دجال سٕنٛدِ فتنہٕ نِش۔ یِم چھِ دجٲلی فتنہٕ آز۔ تُہۍ وٕچھِو، یِم چھِ دجال کمہِ ساتہٕ یی، کیٛاہ یی، کیٛاہ بنن اتھ حالات۔ مگر یِم ظٲہری حالات چھِ آز وٕچھان موبایلہٕ۔ بڑٕ خطرناک ناسُن، خطرناک، سٲنِس ایمانس درٛوگ دِوان، سون ایمان ضایع گژھان، سانٮ۪ن بچن ہُنٛد نہٕ أچھ صحیح، نہٕ قلم صحیح، نہٕ دِل صحیح، نہٕ سُہ دٮ۪ماغ صحیح، نہٕ چھُ دِلن منٛز سُہ رِقت تٲری پتہٕ گژھان۔ اکھ جوان چھُ فون کران، یِتھ کٔنۍ تہِ حظ چھِ مےٚ کیٛاہ تام موبایلس پٮ۪ٹھ کتھ کٔرمٕژ، پتہٕ حظ چھِ خواہشات کٔرمٕتۍ، مگر وۄنۍ حظ چھِ منٛگان تِم 10,000 رۄپیہِ۔ 10,000 رۄپیہِ منٛگان، اگر نہٕ ژٕ دِکھ، چون ویڈیو یُس اَسہِ بنوو لڑکی سۭتۍ اَتھ عریان حالتس منٛز، غلط حالتس منٛز، یہِ ہسا ترٛاوو أسۍ سوشل میڈیاہس پٮ۪ٹھ، یہِ ہسا ترٛاوو أسۍ چٲنِس خاندانس منٛز، یہِ ہسا ترٛاوو أسۍ چانٮ۪ن دوستن پٮ۪ٹھ، نتہٕ ترٛاو 10,000 رۄپیہِ۔ 10,000 دِنہٕ خٲطرٕ تیار، مگر سۭتی وَنان، بروسہٕ نہٕ چھُنہٕ کِہیٖنۍ۔ تِم حظ وَنان، پَتہٕ دِ بیٚیہِ 10,000، تِم حظ وَنان، دِ بیٚیہِ 20,000۔ گویا سٲنِس جوان سُنٛد ایمان کِتھ کٔنۍ چھُ سلب یِوان کرنہٕ؟ چھا گیم چلان، یہِ چھا کاربار چلان؟ کورٮ۪ن دِوان بٕتھِ، کورٮ۪ن سۭتۍ کَتھ کَرٕنۍ وغیرہ وغیرہ کوٚرُن، پھسیٛاو، پھسیٛاو۔ أمِس چھِ عناصر بِگڑان، ییٚلہِ عناصر بِگڑے اور پَتہٕ چھُ فحشاتَن پٮ۪ٹھ اِنسان واتان۔ ایمان تہِ سلب، نہ جانے کۭژاہ پریشٲنی۔ پتہٕ چھُ ونان جوان، اگر حظ کیُتھ ویڈیو یِمو وائرل کوٚر، بہٕ حظ کرٕ تیٚلہِ خودکشی۔ آز چھُ طوفانٕے بنیومُت، کٲنٛسہِ آسہِ خودکشی کرٕنۍ، یہِ چھُ کیٛاہ لُکن تھاوان گواہ، ہتو بہٕ کرمو خودکشی۔ گویا اگر انسان گناہ پوشیدٕ کرِ، ممکن چھُ رۄب ما آسہِ غفٲری پٮ۪ٹھ درگُزر ما ہیٚکہِ کٔرِتھ، مگر یُس گناہ اعلانیہ گژھِ، یُس گناہ اعلانیہ گژھِ، پتہٕ بیٚکِس گواہ تھاوِ پننِس گناہس پٮ۪ٹھ، یہِ چھُ شدید تریٖن جُرم۔ ویسے تہِ چھُنہٕ خودکشی کرن وٲلِس بخشش کینٛہہ، خدا کرِ نہٕ تٔمِس مغفرت کینٛہہ۔ خودکشی کرن وٲلِس چھِ دٲیمی جہنم۔ یہِ فرموو نبی کریم صلی اللہ علیہ وسلم۔ اس لیے ترٛیٚیِم چیٖز ییٚمِچ نجات یِم سٲنۍ ٹٲٹھۍ پیغمبرن، سُہ گوٚو، اللهم إنا نعوذ بك من فتنة المسيح الدجال۔ ژوٗرِم چیٖز ییٚمِچ نجات گوٚو، ونعوذ بك من المأثم، گُناہ نِش، پنُن پان گُناہ نِش بچاوُن۔ گُناہ چھِ اِنسان سٕنٛدِس ایٖمانَس سہل کران، اِنسان سٕنٛدِس ایٖمانَس کمزور کران۔ یُس تہِ گُناہ آسہِ، ییٚتہِ تہِ خالقہٕ سٕنٛز نافرمٲنی گژھان آسہِ، ییٚتہِ تہِ رسوٗلِ خۄداے سٕنٛدِس طریٖقَس خلاف آسہِ گژھان، یہِ چھِ بٔڑۍ بٔڑۍ تعلیٖم یافتہٕ۔ ییٚلہِ چاے چَنَس، تیٚلہِ تُلُن فخرٕ سان کھووُر اَتھٕ سۭتۍ کَپ۔ فخرٕ سۭتۍ بِسکِٹ کھٮ۪وان کیٛاہ کھوورِ سۭتۍ، ڈرٛنٛک آسہِ چیوٚن تہٕ کھوورِ اَتھٕ سۭتۍ چٮ۪وان۔ اَتھ ہے منع کوٚر سٲنۍ جناب رسول اکرم صٲب۔ کھووُر اَتھٕ گژھِ نہٕ واتُے ٲسَس تام۔ کھوورِس اَتھٕ چھِ پَنٕنۍ کٲم۔ دٔچھُن اَتھٕ چھِ اَصٕل کامٮ۪ن خٲطرٕ، نعمت کھٮ۪نہٕ خٲطرٕ۔ أڑۍ چھِ زیادَے بَناوان، دَپان، کَپ حض رَٹو کھوورِ اَتھٕ، ژوٚٹ حض رَٹو دٔچھنہِ اَتھٕ سۭتۍ۔ مگر اَکُے اَتھٕ واتہِ ٲسَس تام۔ اگر اِنسان ژوٚٹ پَتھر تھاوِ، گۄڈٕ چیٚیہِ چاے، پَتہٕ چاے تھٲو پَتھر، أتی کھیٚیہِ ژۄچہِ ہن دٔچھنہِ اَتھٕ سۭتۍ۔ بَتہٕ وِزِ آسہِ ترٛیش چیٚنۍ دٔچھنہِ اَتھٕ سۭتۍ۔ اوٚنٛگجہِ کَرِ صاف، أتی چیٚیہِ ترٛیش۔ أڑۍ چٮ۪وان ترٛیش، کیٛازِ بَتہٕ چھِ کھٮ۪وان کھوورِ اَتھٕ سۭتۍ۔ کھووُر اَتھٕ گژھِ نہٕ قطعاً ٲسَس تام واتُن کینٛہہ۔ گوٚو پَنُن پان گُناہو نِش بچاوُن، سُنتن ہُنٛد پابند بناوُن۔ اَوَے فرموو نبی پاک صٲبُن، یُس ترٛےٚ چیٖز کَرِ، فرموو، من أكل طيبا وعمل في سنته وأمن الناس بوائقه دخل الجنة۔ یُس ترٛےٚ کامہِ کَرِ، اَکھ کٲم فرمووُکھ یُس حلال رِزق کھیٚیہِ، دوٚیِم فرمووُکھ یُس سُنتہٕ مُطٲبِق زِندگی آسہِ گُزاران، ترٛیٚیِم فرمووُکھ لُکن آسہِ نہٕ تکلیٖف واتان کینٛہہ، یہِ گژھِ ضروٗر جنتس منٛز دٲخل۔ صحابہٕ صٲبن کوٚر عرض، یا رسول اللہ، یِم خصلت چھِ آز کثرت سان یِوان لبنہٕ۔ حضوٗر فرموو، اکھ زمانہٕ یی مُشکِلی سان یِم خصلت مُشکِلی سان لُکن منٛز لبنہٕ۔ بہرحال، پوٗنٛژِم چیٖز ییٚمہِ نِش نجات میوٗل نبی کریم صٲبُن، سُہ گوٚو، ونعوذ بک من المغرم۔ یا اللہ، قرضٕکۍ لرزٕ نِش نجات۔ اس لیے اگر انسان مقروض بنیو، فوراً گژھِ قرض نکھٕ والنٕچ سبیٖل کرٕنۍ۔ یتھ منٛز گژھِ نہٕ ٹال مٹول کرُن کینٛہہ۔ قرض اگر کُنہِ ساتہٕ تُل، اول گژھِ نہٕ قرض تُلنُے کینٛہہ۔ مگر مشکلات چھِ یِوان زندگی منٛز، چھِ حالات یِوان، کُنہِ ساتہٕ چھُ انسانس پٮ۪وان قرض تُلُن۔ مگر قرضس تُلنہٕ وِزِ گژھِ نیت آسٕنۍ، بہٕ ہسا دِمہٕ أمِس اکھ اکھ رۄپے أمِچ واپس۔ یتھ منٛز نیت درست آسہِ، اللہ چھُ أمِس اتھ نکھٕ کرنس منٛز مدد کران۔ اللہ دِیِن سمجھ، دین ونُن توفیق، ییٚتِس پٮ۪ٹھ دین عمل توفیق، اللہ سٲنۍ خطا کرمان۔ اکھ خاتوٗن چھِ بیمار، اللہ کٔرِن شفاء کاملہ، شفاء دائمہ عطا۔ بیٚیہِ چھِ کینٛژھو بیمارو دعا پیغام سوٗزمُت، یا اللہ تمام بیمارن شفا عطا۔ یا اللہ حٲضِر بیمارن شفا، سٲری مریضن شفا، ہسپتال کٮ۪ن مریضن شفا۔ اے الہ العالمین، رُت تہِ وننُک توفیق، رُتِس پٮ۪ٹھ تہِ عملہِ ہُنٛد توفیق۔ وآخر دعوانا أن الحمد لله۔